ٹاٹھیو بچو، السلام علیکم۔ آز چھُ سون موضوع کلاس سِکِستھ کشمیٖری۔ راتھ پَجا اَسہِ اَمیُک چیپٹر چاٹھ۔ آز چھِ اَسہِ اَمِکۍ سوال کَرٕنۍ۔ چاٹھ۔ گۄڈٕنٮ۪تھ چھِ ییٚتہِ لیکھِتھ لفظ تہٕ معنی۔ یِم کٔرِو تُہۍ یاد، بیٚیہِ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ۔ لفظ یِڑُل۔ یِڑُل گوٚو زیادٕ کھٮ۪نہٕ وول، یُس زیادٕ آسہِ کھٮ۪وان۔ سَب، سالرَن ہٕنٛز جماعت۔ گُتُل گوٚو سٮ۪ٹھاہ، واریاہ۔ دٔسلاب، دٔسلاب گوٚو دَس تُلُن، شروٗع کَرُن۔ نُج، خۄشمہٕ سان دولہٕ نظر ترٛاوُن۔ دُدراے، دۄگنہِ طاقتہٕ سان۔ چنٛگ گوٚو اَرسَر، ژھرٛٹھ۔ لٔٹ دَبیوِتھ، کم زور تہٕ خجل گٔژھِتھ، کمزور تہٕ۔ جکھ گوٚو سخ شرارت۔ وۄنۍ چھُ سوال نمبر گۄڈٕنیُک۔ سوال نمبر گۄڈٕنیُک کیٛاہ چھُ؟ گۄڈٕنیُک سوال، یِڑل کیٛازِ اوس نیٚچوِس نوٗجہِ کران؟ یِڑل کیٛازِ اوس نیٚچوِس نوٗجہِ کران؟ اَمیُک جواب چھُ، یِڑل سُنٛد نیٚچو اوس بتہٕ مینٛڈۍ جورا کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛیش داما داما چٮ۪وان، تَوَے اوسُس مول نوٗجہِ کران۔ دوٚیِم سوال، دوٚیِم سوال، یِڑلہٕ سُنٛد نیٚچو کیٛازِ اوس ؤلۍ تہٕ ؤلۍ ترٛیش چٮ۪وان؟ اَمیُک جواب چھُ، ترٛیش چٮ۪نہٕ سۭتۍ چھِ یٔڈ منٛز بتہٕ تہہ بیٚہوان تہٕ أتی چھِ گُتُل کھٮ۪نہٕ یِوان۔ تَوَے اوس یِڑلہٕ سُنٛد نیٚچو ؤلۍ تہٕ ؤلۍ ترٛیش چٮ۪وان۔ ترٛیٚیِم سوال، یِڑل کیٛازِ لٲج نیٚچوِس دوٚیِم تھاپر؟ اَمیُک جواب چھُ، یِڑلن لٲج تَوَے نیٚچوِس دوٚیِم تھاپر، ووٚننَس، "تاوَن زَدہ، مےٚ تہِ ؤنۍ زِ یہِ ژھل کہِ ترٛیش چٮ۪نہٕ سۭتۍ ہا چھِ یٔڈ منٛز بتہٕ تہہ بیٚہوان تہٕ أتی چھِ گُتُل کھٮ۪نہٕ یِوان۔ بہٕ فاقے روٗدُس۔" ژوٗرِم سوال، شال کیٛازِ ژوٚل؟ اَمیُک جواب چھُ، شالن یام سٕہس کُن نظر پیٚیہِ، لٔٹ دبٲوِتھ ژوٚل۔ ژوٗرِم سوال، شودس کیٛازِ کھوٚت جکھ؟ شودس أکِس اوس پھٮ۪رنس گوٚد گوٚمُت، اَپٲرۍ ژایَس تۭر۔ گٔدِس دیُتُن ترٛوٚپ، تۭر ژایہِ نَرِ کِنۍ۔ نوٚر کوٚرُن بنٛد تہٕ تۭر ژایہِ نالہٕ کِنۍ۔ نال روٚٹُن چٲرِتھ، تۭر ژایہِ دامنہٕ کِنۍ۔ شودس کھوٚت جکھ، تٔمۍ کوٚڑ پھٮ۪رن، لویُن دوٗر تہٕ ووٚتھ تۭرِ کُن۔ اَژھ وٕنۍ کَپٲرۍ اَژَکھ؟ پَتہٕ چھِ سوال نمبر ترٛیٚیِم کیٛاہ چھِ؟ یِم لفظ چھِ مادٕ صوٗرژن منٛز ورتاونہٕ یِوان۔ جملہٕ بنٲوِتھ کٔرِوکھ مادٕ صوٗرژن منٛز استعمال۔ یِتھ پٲٹھۍ حظ چھِ گۄڈٕنیُک اَسہِ سوال، مثال أمۍ لیٚچھمٕژ، لَب چھِ ڈیٚج۔ یِتھَے پٲٹھۍ چھِ لیکھمٕتۍ مےٚ باقیَن ہُنٛد جواب، لَب چھِ ڈیٚج۔ دوٚیِم چھِ، سَب چھِ مَزٕدار، رَب چھِ سٮ۪ٹھاہ، ڈَب چھِ ڈیٚج، زَب چھِ سَبٕز، بَب چھِ ویُٹھ۔ کیٛاہ؟ یِم گٔے یِمَن ہٕنٛدۍ استعمال کٔرِتھ۔ پَتہٕ چھُ بیٛاکھ سوال، یِم لفظ تہِ ورتٲیِو پننہِ بنٲومٕتٮ۪ن جملن منٛز، یِم چھِ نر صوٗرژن منٛز استعمال سپدان۔ یِتھ پٲٹھۍ مثال چھُ لیوٗکھمُت، نب چھِ صاف، جب چھُ نیٖر۔ یِتھے پٲٹھۍ وٕچھ، نب چھِ صاف، ڈب چھا بب، ہاں، ٹب چھُ بوٚڈ۔ پتہٕ گوٚو گب، بیلہِ چھِ گب زامٕژ، بب، ببس چھِ شرارت، شب، شب چھِ کرُن، یب، تٔمۍ کوٚر پونٛسہٕ دِنہٕ نِش یب۔ پتہٕ چھُ بیٛاکھ سوال، بیٚیہِ خانس منٛز دِنہٕ آمٕتۍ رلٲیِو الف خانس منٛز دِنہٕ آمتٮ۪ن لفظن سۭتۍ۔ یِتھ پٲٹھۍ ییٚتہِ چھِ لیکھِتھ الف خانس منٛز چھِ نوٗج لیکھِتھ، لیکھِتھ چھِ چھرا، چور، چرنٛگ، ترٛوٚپ۔ نوٗج کیٛاہ گوٚو؟ نوٗج کیٛاہ گوٚو؟ خشمہٕ سان وٕچھُن۔ یِتھَے پٲٹھۍ چھُ پَتہٕ دوٚیِم چھرا۔ چھرا کیٛاہ گوٚو؟ صرف۔ چور گوٚو، چور کیٛاہ أمِس چھِ وَنان؟ چور گوٚو بیکل۔ یِتھَے پٲٹھۍ گوٚو چرنٛگ، اَرسَر کَرٕنۍ۔ ترٛوٚپ گوٚو کیٛاہ؟ ٹیب دِنۍ۔ پَتہٕ چھِ خٲلی جاے۔ اکھ شال اوس، شالا اوس، اکھ داند اوس، داندا اوس، اکھ ہون اوس، ہونا اوس۔ یِم چھِ مےٚ لیکھمٕتۍ کیٛاہ؟ أسۍ لیکھوس، اکھ کۄکُر اوس، کۄکرا اوس، اکھ برٛور اوس، برٛورا اوس، اکھ نوٗل اوس، نوٗلا اوس، اکھ ہاپُت اوس، ہاپتا اوس، اکھ کاو اوس، کاوا اوس، اکھ سٕہہ اوس، سٕہا اوس۔ یِم گٔے ییٚمہِ لیسنٕکۍ سوال۔ یِم أنِو تُہۍ لیکھِتھ کاپی پٮ۪ٹھ۔ باقٕے پَرو نٔیِس ٹاپِکَس منٛز۔ شُکریہ۔